ٲخٕر کۭتیٛاہ بیوقوٗف بنٲے مےٚ یِم سٲری از تامَتھ۔ از تامَتھ آیَس بہٕ یِمَن سارنٕے گیم گِنٛدان تہٕ یِم بیوقوٗف بناوان۔ مگر بس، وۄنۍ گوٚو حد، وۄنۍ مےٚ باسان بہٕ تہِ پھسہٕ زالَس منٛزٕے۔ بہٕ تہِ ژھٕنکھ یِم سٲری اَکی ساتَن ہٹٲیِتھ۔ یہِ نٔو لڑکی سایمہ جان، یہِ چھِ واریاہ تیز۔ زہر تہِ ژھُن مےٚ بنٲوِتھ۔ تازٕ تازٕ زہر، سۄرپھٕ زہر، بِچہِ زہر، زۄرٕلۍ زہر۔ بس چھُ مےٚ از شام کِس خانس منٛز ترٛاوُن یہِ۔ از شامن گژھٕ بہٕ تتھ کِچنس منٛز، ییٚتہِ یہِ سٲلِم پکان چھُ۔ گۄڈٕ چھَس کٲم تتہِ بٲیی کران، میٲنۍ سٕے اتھس منٛز چھِ حکوٗمت تتِچ۔ یہِ ترٛاوٕ بہٕ تتھ بتس منٛز، یُتھُے یِم کھٮ۪ن تہٕ بس، بس۔ یُتھُے یِم یہِ کھٮ۪ن تہٕ بس، میون بدلہٕ گژھِ پوٗرٕ۔ تمہِ پتہٕ ترسن یِم تِتھ کٲٹھۍ زندگی، یِم تڑپن تِتھ کٲٹھۍ زن پکہِ یِمن رگن منٛز اکھ اکھ سۄرُپھ، اکھ اکھ سۄرُپھ پکہِ یِمن رگو مٔنٛزۍ تہٕ بس۔ تمہِ پتہٕ ہٮ۪کن نہٕ یِم زندٕ بٔچِتھ بالکل تہِ کِہیٖنۍ نہٕ۔ یِمن تارٕ بہٕ فِکرِ وۄنۍ کٔہۍ چھُ گاز۔ آے کیٛاہ گوٚو؟ مگر یہِ سایمہ جان ٲس پوٚز وَنان۔ ٲخٕر پننی زَن چھِ، یِم پننی چھِ، تِمٕے چھِ ساروی کھۄتہٕ زیادٕ نۄقصان واتناوان۔ پننٮ۪ن پٮ۪ٹھ چھِ اِنسان أچھ تُلِتھ بھروسہٕ کران، مگر تِمٕے چھِ اَسہِ پٮ۪ٹھ تیُتھ وار کران، ییٚمیُک نہٕ اَسہِ زانٛہہ تہِ چھُ آسان گُمان کوٚرمُت۔ مگر پٔزۍ چھِ وَنان زمانہٕ زِ پننٮ۪ن پٮ۪ٹھ تہِ گوٚژھ نہٕ وۄنۍ آز کل کِس زمانس منٛز بھروسہٕ کرُن أچھ تُلِتھ بالکل تہِ کِہیٖنۍ۔ اَسہِ مانے یہِ پنٕنۍ، یہِ بنایے اَسہِ پننہِ خاندانُک اکھ حصہٕ، مگر یہِ وٕچھ یہِ کیٛاہ چھِ کران۔ یہِ چھِ زہر کران تیار اَسہِ سارنٕے خٲطرٕ، اَسہِ مارنہٕ خٲطرٕ۔ خبر یوٗتاہ کیٛاہ چھُ اَسہِ أمِس کوٚرمُت۔ خبر یہِ ما چھِ چاہان سٲنۍ یہِ سٲلِم حویلی ہڑپٕنۍ۔ خبر کیٛاہ چھُ اللہ تعالیٰ بہتر زانان۔ مگر دِل پھٕٹرو مےٚ أمۍ بوبن۔ بہٕ ٲسن یہِ زیٹھ مٲنِتھ اوسُس بہٕ أہُنٛد قدر کران۔ مگر از زن ییٚلہِ مےٚ أہُنٛد اصلی روٗپ وُچھ، بس مےٚ ہٹیو وۄنۍ بھروسہٕ سٲرسٕے انسان زٲژِ پٮ۪ٹھ۔ کیازِ کہِ أسۍ چھِ سارنٕے پٮ۪ٹھ یقیٖن کران أچھ تُلِتھ۔ مگر تِم کیٛاہ چھِ آسان پٔتۍ کِنۍ، اَسہِ چھَنہٕ پانَس تہِ آسان پتہ بالکل تہِ کِہیٖنۍ۔ بس، وۄنۍ گوٚو حد۔ سایمہ کوٗری، دوٚپمَے چون شک و شُبہ ہاے اوس بالکل پوٚز تہٕ صحیح۔ سُہ نَے اوس نہٕ صرف شک کِہیٖنۍ، بلکہِ ٲس اکھ حقیٖقت، اکھ کرٛہِنۍ حقیٖقت، اکھ غمگیٖن حقیٖقت، یُس زن میانیو أچھو از وُچھ۔ مےٚ ہاے وُچھُم زِ سۄ کِتھ کٲٹھۍ ٲس سۄ زہر تیار کران۔ تٔمِس ہاے اوس دِلس منٛز تہِ تیُتھ زہر بٔرِتھ۔ تِم کتھٕ ہاے بوز مےٚ از ہاے۔ ژےٚ کیٛاہ وَنَے بہٕ کوٗری؟ مگر تٔمۍ ہاے تھووُے پلان کٔرِتھ زِ از دی سۄ زہر اَسہِ سارنٕے بَتَس منٛز ترٛٲوِتھ۔ اَسے چھِ سۄ وُنی، ییٚلہِ سۄ اورٕ یِیہِ تہٕ اَسے چھِ سۄ ایریسٹ کَرٕنۍ۔ أسۍ اَنون سۄ بادشاہَس نِش رٔٹِتھ، تاکہِ تُہُنٛد فٲصلہٕ کَرِ بادشاہ از سیوٚد۔ گوٚو، یہِ چھِ کتھ انکل، مگر مےٚ چھُنہٕ تُہُنٛد یہِ آیڈیا، مےٚ چھُنہٕ تُہُنٛد آیڈیا باسان مُنٲسِب کِہیٖنۍ تہِ، بالکل تہِ نہٕ کِہیٖنۍ۔ کیٛازِ کہِ تۄہہِ تہِ گوٚوٕ نہٕ یقیٖن کِہیٖنۍ، ییٚلہِ مےٚ تۄہہِ تۄہہِ ووٚنوٕ۔ آنٹی ووٚنُم، تٔمِس تہِ گوٚو نہٕ یقیٖن۔ وۄنۍ کتہِ گژھِ بادشاہس یقیٖن؟ دوٚپمو حظ، دوٚپمو، اَسہِ چھِ یہِ رنگے ہاتھو پکڑٕنۍ۔ أسۍ چھِ یہِ تتِتھس رٹٕنۍ، ییٚتِتھس زن یہِ سیوٚد آسہِ کانٛڈ کران، ییٚتِتھس زن سیوٚد اَسہِ پرٛوٗف تہِ مِلہِ۔ بادشاہس تھاوو أسۍ گۄڈے ؤنِتھ زِ از کیٛاہ گژھِ شام وقتن۔ ادٕ سُہ تھاوون أسۍ گۄڈے کِچنس نیٚبرٕ کنہِ ژوٗرِ پردس پٔتۍ کِنۍ۔ سُہ وٕچھِ پننیو أچھو سۭتۍ سٲلِم حقیٖقت تہٕ کنو سۭتۍ تہِ بوزِ سٲلِم حقیٖقت۔ ادٕ تیٚلے گژھِ سارنٕے یقیٖن، نتہٕ گژھِ نہٕ کٲنٛسہِ تہِ أکِس یقیٖن اتہِ۔ سٲری ونن زِ بس، یہِ چھُ اپُز، یہِ چھُ اپُز، کٕہٕنۍ مانہِ نہٕ تہٕ یہِ سٲلِم سامراجیہ گژھِ تباہ، یہِ حویلی گژھِ تباہ۔ بس وۄنۍ ترٛاوٕ بہٕ یہِ جلدی جلدی یہِ زہر یتھ منٛز۔ یہِ گوٚژھ گلُن جلدی، بس تمہِ پتہٕ گژھن یِم یہِ کھیوٚن۔ تمہِ پتہٕ گژھِ یِہُنٛد تام تمام سٲلِم کینٛہہ۔ بہٕ ژھٕنے گۄڈٕ اتھ منٛز یہِ ترٛٲوِتھ۔ اورٕ گوٚژھ نہٕ تاونس وۄنۍ یُن کانٛہہ۔ ٲخٕر تہِ ترٛوو مےٚ یتھ منٛز یہِ زہر، بس۔ وۄنۍ چھِنہٕ مےٚ کٕہٕنۍ تہِ پرابلم۔ وۄنۍ ہٮ۪کہٕ بہٕ آرام سان نیٖرِتھ ییٚمہِ گرٕ منٛز، ییٚمہِ حویلی منٛز۔ وۄنۍ چھَنہٕ مےٚ کٕہٕنۍ تہِ رُکاوٹ۔ بس، وۄنۍ گٔیَس بہٕ آزاد۔ وۄنۍ گٔیَس بہٕ آزاد، وۄنۍ ہیٚکہِ نہٕ مےٚ کٕہٕنۍ تہِ رُکٲیِتھ۔ وۄنۍ چھِ سٲلِم حکوٗمت میٲنِس اَتھَس منٛز۔ میون بدلہٕ تہِ گوٚو پوٗرٕ۔ بس بوبا، بس۔ از وٕچھ مےٚ تُہنٛز حقیٖقت کیٛاہ چھِ۔ یِم تُہۍ دُعا دۄیہِ خٲر ٲسوٕ اَسہِ کران، اَسہِ سۭتۍ ٲسوٕ اصل بُتھ لٲگِتھ کتھ کران، سُہ اوس سٲلِم اکھ فریب تہٕ جال یتھ منٛز تُہۍ اَسہِ پھساوان ٲسوٕ۔ مگر مےٚ ٲسٕم نہٕ پَے تتھ معصوٗم بُتھِس پٔتۍ کِنۍ، تتھ دُعا دِنہٕ وٲلِس ٲسس پٔتۍ کِنۍ چھِ اکھ زہردار سۄرُپھ بٔنِتھ، یُس زن اسہِ پھساوان چھُ، ییٚمۍ زن سون نیٚچوٗ چھُ تھوٚمُت أکِس بٮ۪مارِ منٛز مُبتلا کٔرِتھ۔ مگر مےٚ ٲس نہٕ پَے زِ تُہۍ چھِو ییٖتیٛاہ خراب۔ مگر بوبا، بہٕ چھُس ناز کران تۄہہِ پٮ۪ٹھ، بہٕ چھُس ناز کران تۄہہِ پٮ۪ٹھ۔ أکِس بادشاہس تہِ پٔژوٕ نہٕ تۄہہِ کِہیٖنۍ نہٕ، أکِس بادشاہس تہِ تھوٚوُ تۄہہِ أچھن پٮ۪ٹھ پردٕ ترٛٲوِتھ۔ مگر ٲخٕر کیٛازِ؟ ٲخٕر کیٛاہ ٲس تۄہہِ ییٖژاہ مجبوٗری کہِ زِ تۄہہِ ترٛووُن میون نیٚچوٗ أکِس مٔکرِ تہٕ غلیٖظ بٮ۪مارِ منٛز مُبتلا؟ مےٚ تہِ پٮ۪ٹھ تہِ ہیوٚتُن اٹیک گژھُن وۄنۍ۔ وۄنۍ دِژووا اَسہِ سارنٕے زہر؟ ٲخٕر کیٛاہ دٔلیٖل چھِ؟ مگر تۄہے اَسہِ پنٕنۍ فیملی ممبر بنایو تہٕ تۄہہِ کیٛازِ کوٚروٕ یہِ؟ ہاں؟